إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم
اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نسرها مسحا but
الله عليه وسلم. حضرت وهاب بن منبه رحمة الله عليه، امشي كتاب ليش ما السنة حديثا هس كتابة السنة شو كتابنا يشكر البيان يمس إنسان اسمه تجير داشن يمس إنسان اسمه تجير داشن سجو نيكن هند الشرف وقار أصلابا تمشى الله تعالى نيكن شرف كرنا تا تمشى رب العالمين برن كرم كرنا تا تمشو بلالگین بنی نزدیکی کرنا تا یہ مس مسلمان اسندر تر خصل ادا سن یہ مس مسلمان اسندر تر خصل ادا سن فرمو سو مسلمان جو نیکی قریب گسن سو جو نیکی من شرف وقار ملن تمس فرمو طبیعت اسندر گڈنک چیز فرموک طبیعت اسندر سخاوت آسن طبیعت اسندر سخاوت آسن آگو بظاہر چی سخاوت کرن مگر بعض اوقات اندر چوز دل تنگ سپدن روپی دہ مرچی مجید پہ خرچان سود غریب مسکین محتاج پر خرچان سود بعض اوقات اندر چس دلس تنگی ہج محسوس گژھن دپن یمس طبیعت سن سخاوت آس یمس طبیعت سن سچو نیکن شرف وقار تمس رب العالمین عطا کرن دویم چیز فرمو یس مسلمان پاکیز گفتگو کرے کلام کرے رت کرے پنی کلام سو پنس ہمسائس پنس رشتہ دارس پنس یارس پنس دوستس پنس ربیگس یا امت مسلمہ آسانی دیون پنو کلام سو یلسی کلام چو کرن امسن کلام چو پاکیز آسن رت کلام آسن امسن کلام چون گالی گلوش نیار اگر ہمسائے سوی دلار آئی گئیس جگر گوز ناچر کی گئیس کوئی ساتھ نہیں کی گئیس مسلمان مگر ابس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم چون کردار کیوں گئیس آسن سگیسے پاکیز کلام کرن سگیسے رت گفتگو کرن یس پسند آشو رب العالمین تن گفتگو گئے تن کلام نشو جو اجتناب کرن یس رب العالمین سن دربار نا پسند آشو فرمو تیچیل چو ایکس مسلمان سیمس مسلمان سندر آشن سوچ نیکن ہن شرف وقار تمس میلن تمس رب العالمین سن قرب نصیب گژھن آگو طبیعت اسندر سخاوت آسن دویم چیز پاکیز گفتگو کرن یمس زی سوت نہ پنس مسلمانس تکلیف واتنو نہ پنس غیر مسلم بولس تکلیف ادکا چپن قریبی یار ادکا چپر پن مسلمان بوئی اش فرمو محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان سن کردار گشتو تارو تاسن مسلمان سن گفتار گشتو تارو تاسن فرمو نکتارو صحابو میانو یارو شیطان چو کھلن کھلا دشمن تم مگر شیطان اس متعلق جو فرمان محمد رسول اللہ صلی اللہ علیہ وسلم
وسلم ام الشيطان اسمه طلق تيوزي ونبر بلوانان ام استيوزي ونليك ساران ام استيوزي ونبدر دوانان الشيطان اسمه طلق يم اسمه طلق وازل كل قرآن مجيدا ان الشيطان للإنسان أدو مبين الشيطان جو كلهم كل دشمن مسلمانا هم الله تعالى سنن بندن هم مگر مصر تلق دي خوزن رب العالمين سن محبو پیغمبر حضرت محمد رسول الله تو يجو امس امس يجو نبور بلوانا نبي شیطان استيجو نبور بلوانا بلکی پنیسی وزیو پاکی زتاون هر کسی ذات اسمت اللہ رد کلام وزیو بنی زیکر پر وہ یہ مستبیت اسندر سکاوت آس یہ مستبیت اسندر سکاوت آس اور دویم چیز یہ مست کلام اندر نرمی آس آپ سوسی نیکن ہم شرپ وقار میلن بیچ رب العالمین اس قریب گسن سو مسلمان بند یمس رب العالمین نے توفیق آئی دیتمت زیو آشت رجس انداز سنگر پیش کرن رب العالمین سن اس مخلوقات اس تریم چیز پرموک یہ لیمس عزت آس میلن یہ لیمس یہ آس تکلیف آس واتن یہ آس سبر کرن تکلیف آس یہ تکلیف پہ صبر کرن یل مسلمان صبر کرن وول بنو کنس تکلیف پہ صبر کرن وول بنو اور یہ نیکن ہند شرف رکار ملن امس رب العالمین قریب کرن پانس امہ کے ذریعے یہ بنو صابر در دربار حضرت اللہ جل شانہ جل جلالہ امی فرمو محمد رسول اللہ صلی اللہ علیہ وسلم امی بروٹ بگر حدیث مبارک بیان زمرہ بن حبیب رحمت اللہ علیہ اسے فرماؤں برد باری مسلمان سیش زینت مسلمان گسن بیا کل آسن مسلمان گسن جلد باز آسن مسلمان گسن کتوت آسن مسلمان گس آسن برد بار یلی کلام کریم سن کلام گس لوک بوزن یہ گس برد بار آسن کلام اوزن کہا تو اس متعلق منہ نے آج برد بار انسان یہ شنو سو اللہ تعالی بچائیں سو بیا کل انسان اس کنٹینیو چھو گفتگو کرن روزن اس رب العالمین اس ناپسند انسان یہ زیادہ کلام آس کرن بلکہ رب العالمین اس چھو پسند سو بند اس کلام کم کرے بردبار انسان چھو بردباری چھے امیس مسلمان زینت دور بناون امیش زینت بخشن اور پرمو تقوی چھو شان مسلمان تقوی چھو شان مسلمان بردباری چھ زینت تقوی چھو شان مسلمان تقوی کی برکت چھو اللہ تعالی سے فاصل وسن رب العالمین سن فاصل چھو وطن تقوی کی برکت یس رب العالمین اس یوتا کھوٹن والا اس امس مدالا چیتی کا حریت بوسل رب العالمین صادر کرن تقوی کیا گو رب العالمین سن خوف پریہزگاری رب العالمین سن ناکامن بے پکن اور یمو نش منح کر چیزو نش منح کر رب العالمین تمو مسلمان اجتناب کر تقوی چھو اتبار تقوی چھے اتوانے یعنی رب العالمین سے دن حکمان پیٹ
بار لوب رٹن یہ مومن سن شان بلکہ کشن ذات کمزور آسن کشن ذات کمزور آسن یا کان اعلی کرسی پہ آسن یا لکت پائی کا آسن یہ معیار رب العالمین سن دربار عزت تو کام رہی تو شان بلکہ قرآن مجید فرماوا یا ایھا الناس انا خلقناکم من ذکر و انثى وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم ان اللہ علیم خبیر معیار شیگ ڈایناسٹی کٹ ڈایناسٹی ملک ڈایناسٹی پھلانی ذات پستانی ذات رب العالمین فرماون پن آرجن وچو یل تھی پن بنیاد وچو تھی آئی ویک مالس تو ماج نش پود کر تھی کرو رب العالمین اکسی مالس تو ماج نش پود مگر مومنو مسلمانو ای کائنات کیوں روزن والو انسانو تھی منچو ساری کھوت معزز تو محترم رب العالمین سن دربار سفید کرون اس ہائی پھائی روزن و بلکہ قرآن مجید فرمو ان اکرمکم عند اللہ اتقاکم اس یوتا کھوچن و بنو رب العالمین سچ تیوتا معزز محترم رب العالمین سن دربار سچ تیوتا عزت و شرف و وقار و رب العالمین سن دربار بلکہ قرآن مجید بھرو بروکن انہو علیم خبیر اے مومنو اے مسلمانو اے پنس پانس ناو شدی ونتی تی یم تی گونگ لگیو یم تی بال پاج دیگر رب العالمین از دوک دیو اچ تقوی شاد اسی چو کھوچن والی رب العالمین اس بلکہ رب العالمین چو سانی دال زانان انہو علیم خبیر زانن وول چو تون زان حضرت اللہ جل شانہ جل جلال اینا تو ایک دو دو گی دیت رو بس یہ تو ایج ریش تھیو دستار دیو گوڑوی ہو ریزار تھیو لکاشن سلام کرن لکاشن چکن تائی نزدی یہ تو یہ چیز آشو مدی نظر اشی شاید تقوی شاید بلکہ تو ہند اندروں چی زانن حضرت اللہ تو ایشو حقیقت سندری سے بون کنو تمت کن کن تو ایشو ظاہر دریوت کن تو ایشو یہ بظاہر باسن دیندار تو ایشو بظاہر باسن تقوی شاید تو شو بظاہر باس رب العالمین اس پوچن و حقیقت سندر چھو پائی وست گمتی کول کے یہ چھو زانن صرف حضرت اللہ انہو علیم خبیر یہ چھو زانن زانن وول رب حضرت اللہ زینت مسلمان سنز اور اتھے پر تقوی چو شان مسلمان ہنز تقوی چو شان مسلمان ہنز یل مسلمان تقوی شار بنو رب العالمین اس کوچن وول بنو دل چو قرآن مجید وائز کرن بیان ومن یتق اللہ یجعل له مخرجا ویرزقہ من حیث لا یحتسب یم رب العالمین اس کھوچن ول بنے تم
تِتھ پٲٹھۍ سوزکھ ریٖزِ یِتھ پٲٹھۍ وامہٕ گُمان سی اندر آیس بنٛگلس اور تِمو مُصیٖبتو منٛز کَڑیس نیٚبر تِتھ پٲٹھۍ کَڑیس نیٚبر رُب العالمیٖن یِتھ پٲٹھۍ وامہٕ گُمان سی اندر آیس بنٛگلس مگر شرط چھُ ییٚلہِ ژٕ کھوژن وول بنہِ در دربارِ حضرت اللہ جل شان اتہِ نس وَنہٕ بہٕ ضروٗری کتھ ییٚلہِ تۄہہِ یہِ خیال آسہِ اگر کٲنٛسہِ رب العالمیٖنن مُصیٖبت ترٛوو مصٲبن انٛدر گرفتار کوٚرُن کانٛہہ جسمٲنی مُصیٖبتس انٛدر اوٚنُن کانٛہہ مٲلی مُصیٖبتس انٛدر اوٚنُن کانٛہہ اولاد سٕنٛدِس مُصیٖبتس انٛدر اوٚنُن یہِ چھُنہٕ معیار نیک تہٕ بد آسنُک یہِ چھُنہٕ معیار نیک تہٕ بد آسنُک کانٛہہ کٲنٛسہِ دَپان اللہ تعالیٰ بَچٲیِن أمِس حظ چھُ پَنٕنہِ بٕتھِ کوٚرمُت رُب العالمیٖن نعوذ باللہ من ذلک یہِ چھُنہٕ مُسلمانَس حق بَنان سُہ دِی کٲنٛسہِ پام سُہ کَرِ کٲنٛسہِ تذلیٖل بٔلکہِ أمِس مُتعلق فرمو رسول کریٖمن صلی اللہ علیہ وسلمن ییٚمۍ کٲنٛسہِ مُسلمانَس تانہٕ تشریح کوٚر کُنہِ مُصیٖبتَس اَندر فرمو رسول کریٖمن صلی اللہ علیہ وسلم یوٗت کال دِیَس نہٕ موت پروردِگار یوٗت کال نہٕ اَتھ مُصیٖبتَس اَندر گِرفتار کٔرِتھ حضرت اللہ جل شان نیک تہٕ بد آسنُک چھُنہٕ یہِ معیار کٲنٛسہِ چھُنہٕ تکلیٖفٕے کران ژا کٲنٛسہِ چھُنہٕ کھورَس کوٚنڈٕے اَژان ژا اَمیُک مطلب گوٚو یہِ چھُ نیک نہ یہِ چھُ نیک تہٕ بد آسنُک معیار نیک تہٕ بد آسنُک معیار چھُ بدل اسلامن کوٚرمُت بیان بعض اوقاتن اندر چھُ یہِ مُسلمان خۄش فہمی منٛز روزان مےٚ چھُنہٕ تکلیٖفٕے واتان مےٚ چھُنہٕ شاید کھورَس کوٚنڈٕے اَژان بہٕ چھُس شاید ٹوٹھ رُب العالمیٖنَس مُسلمانو اَتھ غلط فہمی منٛز گژھِ نہٕ مُسلمان روزُن اَتھ خۄش فہمی منٛز گژھِ نہٕ مُسلمان روزُن پَنٕنِس ہمسایَس وٕچھِن أمِس چھُ مصٲبن ہٕنٛدۍ اَمبار اولاد سٕنٛدۍ ذٔریعہٕ مُصیٖبت خانٛدارنہِ ہِنٛدۍ ذٔریعہٕ مُصیٖبت مٲلِس ماجہِ ہِنٛدۍ ذٔریعہٕ مُصیٖبت یہِ چھُ شاید أمِس کمزور سَمجھان مُسلمانو یہِ چھُنہٕ کمزور بٔلکہِ رسول کریٖمن فرمو صلی اللہ علیہ وسلمن فرموُکھ ییٚمِس سۭتۍ خٲرُک ماحول چھُ یژھان رب العالمیٖن ییٚمِس سۭتۍ خٲر چھُ یژھان رب العالمیٖن تٔمِس چھُ آزماوان اللہ تعالیٰ تٔمِس چھُ آزماوان رب العالمیٖن مُختلِف اینٛگلہٕ کُنہِ ساتہٕ آزمایَس پَنٕنِس بٲے سٕنٛدۍ رٔنٛگۍ کُنہِ ساتہٕ آزمایَس ہمساے سٕنٛدۍ رٔنٛگۍ کُنہِ ساتہٕ آزمایَس پَنٕنِس مٲلۍ سٕنٛدۍ رٔنٛگۍ کُنہِ ساتہٕ آزمایَس پَنٕنِس اولاد سٕنٛدۍ رٔنٛگۍ یہِ چھُنہٕ معیار نیک تہٕ بد آسنُک یا کُنہِ ساتہٕ آزمایَس جسمٲنی رٔنٛگۍ جسمٲنی تکلیٖف ترٛایَس رب العالمیٖن مگر یہِ چھُنہٕ معیار نیک تہٕ بد آسنُک بٔلکہِ ییٚلہِ أسۍ قرآنِ مجیٖدُک مُطالعہ چھِ کران مےٚ چھِ نظر پیٚوان حضرت ایوٗب علیہِ الصلوٰۃ والسلامَس ییٚمِس رب العالمیٖنن دوٚپ یہِ چھُ صٲبِر پیغمبر تُہۍ چھو پاے جسمہِ مُبارکَس ٲسۍ تیٖتیٛاہ بٔڑۍ پھیٚپھر حظ یَتھ أسۍ وَنو کٲشرِس اِصطلاحَس یِتھ پٲٹھۍ أکِس زَنہِ رٮ۪وایتَن منٛز چھُ آمُت یِتھ پٲٹھۍ أکِس زَنہِ سیٖنہٕ چھُ آسان اَمی انداز اوس پھیٚپرن ہُنٛد لپیٹ آسان اور یُتھُے یِمن پاک اوس یا حظ باقٕے چیٖز اوس وَسان اَتی اوس دَگ کَران محسوٗس حضرت ایوٗب علیہِ الصلوٰۃ والسلام مگر مُسلمانو یہِ چھُنہٕ نیک آسنُک معیار کٲنٛسہِ ترٛایہِ مُصیٖبت اللہ تعالیٰ یا کٲنٛسہِ آسہِ نہٕ کھورَس کوٚن یہِ چھُنہٕ نیک آسنُک معیار بٔلکہِ نیک آسنُک معیار چھُ تقوا رب العالمیٖن سُنٛد خوف رب العالمیٖن سُنٛد ڈر تبیٖر
ییٚلہِ مُسلمانَس آسہِ فرمو سُہ مُسلمان چھُ شانو، ییٚمِس مُسلمانَس اللہ تعالیٰ سُنٛد تقوا آسہِ. ترٛیٚیِم فرمو مُشکِلاتَن اَنٛدَر ساروی کھۄتہٕ بہتریٖن سامان، ساروی کھۄتہٕ بہتریٖن سامان سُہ چھُ صبر مُسلمانَس. سُہ چھُ مُسلمانَس ییٚلہِ صبر تحملَس کٲم ہیٚیہِ، أمِس چھُ وَتہٕ کھولَن حضرتِ اللہ، أمۍ سٕنٛدٮ۪ن مَسٲیِمَن مُشکِلاتَن چھُ تار دِوان حضرتِ اللہ جل شانہُ جل جلالہُ. ییٚلہِ رب العالمین سٕنٛدِ دربار صٲبِر بَنہِ، ییٚلہِ رب العالمین سٕنٛدِ دربار صٲبِر بَنہِ، مُصیٖبتَن پٮ۪ٹھ صبر کَرَن والہٕ بَنہِ. مےٚ چھُ پیٚوان یاد اِمام مالک رحمتہ اللہ علیہ. اِمام مالک اوس سُہ اِمام یُس مدیٖنہ تہٕ طیبہَس اَنٛدَر کیٛاہ مسجِدِ نبیَس اَنٛدَر روضہ تہٕ رسوٗلَس برونٛٹھ کَن صلی اللہ علیہ وسلمَس برونٛٹھ کَن دَرسِ حدیٖث اوس دِوان، یُس روزے رسوٗلَس برونٛٹھ کَن دَرسِ حدیٖث اوس دِوان. اور ییٚلہِ پَتہٕ کُنہِ ساتَن حدیٖث بیان اوس کَران، پَتہٕ اوس فرماوان کال رسول اللہ، فرمٲیِن صاحبِ قبرن، فرمٲیِن عظمت وٲلۍ پیغمبرن صلی اللہ علیہ. اَتی اوس اِشارٕ ہاوان پَنٕنہِ اَتھٕ سۭتۍ اِمام مالک رحمتہ اللہ علیہ. یَتھ مُتعلق سون ایمان تہٕ یقیٖن چھُ، یہِ چھُ عظمت وول شہر بَنومُت رب العالمین. اور یۄس اَتھ منٛز ذاتہِ مُبارک چھِ، سۄ چھِ کایناتَس اَنٛدر عظمت واجیٚنۍ ذاتہِ مُبارک، تٔمۍ سٕنٛدِس عظمتَس ہیٚکہِ نہٕ کانٛہہ تہِ، یُس تِمَن پَتہٕ پَتہٕ پَکہِ، یُس سُہ دامان رَٹہِ، تٔمِس کَرِ کامیاب حضرتِ اللہ جل شانہُ جل جلالہُ. أسۍ چھِ بعض اوقات اَنٛدر کرٛیٚہن ماز یِوان پَرنَس، ییٚلہِ حُجاج چھِ گژھان مدیٖنہ تہٕ طیبہَس کُن مکہ تُل مُکرمہَس کُن، أسۍ تہِ چھِ رب العالمیٖن زار پار کَران، اے رب العالمیٖن اَسہِ تہِ واتناو تہٕ جایہِ مُقدس منٛز. آمیٖن یا رب العالمیٖن. سبیلا کرت ای رب جلیلا، سبیلا کرت ای قرار دِنۍ، علماء سوٗ چھِ دِوان جٲیِز قرار، سُہ گوٚو
جبری طلاق یعنی کانسی زن جبری طلاق ہن زی تمیشن نکاح ساٹن تمیشن نکاح ساٹن کانسی مرد سی جبری طلاق چھو جائز دیون قرار وقت حکومت مگر آتندر چھ امام مالک رحمت اللہ علیہ سن یہ کرن دو ٹوک الفاظن اندر انکار دبلو کو جبری طلاق اور منح رسول کریم صلی اللہ علیہ وسلم مسلمانوں اینا چھن جائز ایلو کو اینا چھن جائز یو تی کرن چھو یہ چھو مخالفت رب العالمین سن یہ چھو مخالفت محمد رسول اللہ امام مالک رحمت اللہ علیہ یہ تو انکار کرن وقت کس حکومت اس مگر وقت چھ حکومت چھ انسان بلوئیت امام مالک رحمت اللہ علیہ یہ لی بلوئی کن اجیون سا امام مالک رحمت اللہ علیہ چھپ کر نت کشکتا جی بھی کاروئی اندر شمار نت یہ زد کوبت کرن مسلمانو امام مالک رحمت اللہ علیہ چھو دو ٹوک الفاظ ندر کرن بیان وقت کیوں ظالمو وقت کیوں جبرو تو اکر ہم زد کوبت امام مالک رحمت اللہ علیہ مگر کوئی کا چوان امام مالک رحمت اللہ علیہ کیا اوتونی بی کتاب اللہ و رسولی تو ایدی میں دلیل از روی قرآن از روی محمد رسول اللہ صلی اللہ علیہ وسلم امام مالک رحمت اللہ یعلیٰ پکو بد بد مگر ان کے تنہن واضح جو حدیث مبارک کرمون بیان جبری طلاق چون جائز مسلمان اس کے یل امام مالک رحمت اللہ یعلیٰ انکار کرن یل انکار کرن جلادن جو حکم یوندن زد کوبت کرن امام مالک رحمت اللہ علیہ کوڑ دیو امام مالک رحمت اللہ علیہ یل کوڑ دن آئی امام مالک چھ سبر بن در دربار حضرت اللہ رب العالمین سے دربار چھ صبر کرت امام مالک رحمت اللہ علیہ ایتیش رب العالمین اس مدد مگن حضرت امام مالک رحمت اللہ علیہ یلیم کمزور گئی وقت ظالم حکمران کمزور گئی ایتیش پوصل نیون یبیون کھرسوین امام مالک رحمت اللہ علیہ گوڑ کری سرک روئی امیس گوڑ مجھوس کین کرون چیزا بجھوس روئی مبارکس امپت کڑ ہن اولد کھرس مدین چن گلین پکنائیون امام مالک رحمت اللہ علیہ چیون دول کھرس کھان امام مالک رحمت اللہ علیہ یدی کھرس آو کھان ام بچو روئی مبارک من گردی آلود کھان ام بچو امام مالک رحمت اللہ علیہ کریل گون اہلو کو تو ایشو ازائی زانن میں یارفنی کما تعرفنی یسنی میں زانن سو زانن دل بسیو امام مالک انس بن مالک رضی اللہ رحمت اللہ علیہ بچو امام مالک رحمت اللہ علیہ بسیک ونن جبری طلاق چون جائز بسیک منع کرن کیاز منع تو رسول کریمن صلی اللہ علیہ وسلم کوڑ چھ مسلسل وطن امام مالک رحمت اللہ علیہ صبر استقامت پہاڑ بنچو امام مالک رحمت اللہ علیہ یم یم مسلمانن یم یم رب العالمین سن بندن یمن چیزن پہ ڈیڈیکیشن ہو استقامت ہو رب العالمین سن دربار وعد شکران مجید کرن ان اللہ مع الصابرین صبر کرن والن سوچ رب العالمین سن نصرت آسن امام مالک رحمت اللہ علیہ یلی من خرس پر کشید ون لوکو بسیو امام مالک یس روز رسول از نوٹ کرن درس و تدریس اس کرن مگر میں شکو سوری اتوی بشو دبن جبری طلاق چن جائز مگر مسلمانو
امہ پہ مسلمان کم گھن مسلمان زانن اس نان امام مالک رحمت اللہ علیہ کا عقل مندا گو کھڑا دس وقت کیوں کمر حکومت ون اے وقت کیوں ظالمو اے وقت کیوں حکمرانو تیوا امام مالک رحمت اللہ علیہ بدنام کرن بلکہ مسلمانو ام سی تلس حکومت نقصان یل کستا عقل مند شخص آو جسم مبارک پہ خون مبارک وسن امام مالک رحمت اللہ علیہ یلاو تراو امام مالک رحمت اللہ علیہ یل یلاو تراو مسجد نبیس اندر آو خون مبارک شل جام مبارک لڑت امام مالک رحمت اللہ علیہ جام مبارک گنجی خون مبارک وسن امام مالک رحمت اللہ علیہ مین اولاد اسنس قربان مین جوانی اسنس ات قربان ات کردار دینس عزت وقار حضرت اللہ جل شانہ جل یل مسجد نبی سنگراو امام مالک رحمت اللہ علیہ ام بچو کھڑا گسن مسلاس پہ ام بچو نماز کرن تندر ادا ین جیون پن ستی جیون ناز خون مبارک شیلر جام مبارک نبر کرم پت پڑ نماز لوکو صبر کرم رب العالمین سن دربار صبر موزور دسم رب العالمین صبر موزور دسم رب العالمین مجھ باسن اگر رب العالمین قبول تھائم عبادت اگر ان رقص قبول تھائم رب العالمین ان ساری نمازن پہ ساری نمازن پہ زیادہ افضل یتھاون تہ کیاز مے دیت تک مسئلہ جواب یت مسئلس وقت کس حکومرتس متعلق اس نے کان زبان کھولن مگر مے دیت ات مسئلس تہ جواب اگر رب العالمین قبول تھائے اس زیادہ آخرت امام مالک رحمت اللہ علیہ زیادہ آخرت امام مالک رحمت اللہ علیہ مسلمان صبر کر کن چیزس پہ کن مصیبت پہ سہ انفرادی مصیبت اجتماعی مصیبت امس اللہ تعالیٰ عزت وقار اگر تہ تہ ضرورت عزت وقار رب العالمین سند دربار تیل پہ زین ثابت یل صبر کرن وال بنو رب العالمین کھول دے رحمت درواز مغفرت درواز واخر دعوانا ان الحمد للہ